السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ ویدر رِلیٹڈ کتھ۔ اگر أسۍ کتھ کرو کٔشیٖرِ ہٕنٛز دوستو، وٕنکیٚس چھِ کٔشیٖرِ منٛز لگ بگ آلموسٹ پرٛٮ۪تھ کُنہِ جایہِ پٮ۪وان واریاہ زیادٕ روٗد۔ اگر أسۍ کتھ کرو جیٚمِچ دوستو، جیٚمِچ اگر أسۍ وٕنکیٚس کتھ کرو، تتہِ چھُ واریاہن جایَن آمُت وٕنکیٚس ریڈ الرٹ قرار دِنہٕ، کیونکہ تتہِ چھُ واریاہن جایَن وٕنکیٚس گوٚمُت واریاہ زیادٕ آب جمع۔ اگر أسۍ لداخٕچ تہِ کتھ کرو، وننہٕ چھُ وٕنکیٚس لداخس منٛز تہِ چھِ کینٛژن جایَن وٕنکیٚس شیٖن پیوٚمُت۔ اگر أسۍ پننہِ کٔشیٖرِ ہٕنٛز وٕنکیٚس کتھ کرو، وٕنکیٚس چھِ کینٛہہ ویڈیو کلپہٕ برونٛٹھ کُن آمژٕ، یِم زن سمندرن نزدیٖک چھِ ٲسمٕتۍ بسان، تِمن تہِ چھُ تھوڑا بہت آب لوٚگمُت جمع گژھنہِ۔ لیکن اگر أسۍ وٕنکیٚس کرو کٔشیٖرِ ہٕنٛز کتھ، کنٹِنیوسلی چھُ صبح پٮ۪ٹھ واریاہ زیادٕ روٗد پیوٚمُت۔ وننہٕ چھُ یِوان کہِ اگر یِتھے کٲٹھۍ کنٹِنیوسلی دۄن ژورن دۄہن روٗد پیوٚو، یِتھ کٲٹھۍ زن جیٚمہِ واریاہ زیادٕ آب کھوٚت، کٔشیٖرِ منٛز تہِ چھِ چانسز کہِ ییٚتہِ ما ہیٚکہِ آب کھٔسِتھ، کیونکہ اگر أسۍ یتھ ویڈیوس منٛز جیٚمِچ کتھ کرو، تتہِ تہِ ووت کینٛہہ دۄہ کنٹِنیوسلی روٗد پٮ۪وان، ییٚمہِ سۭتۍ زن واریاہ زیادٕ آب گوٚو جمع۔ اگر أسۍ کٔشیٖرِ ہٕنٛز کتھ کرو، صبح پٮ۪ٹھ چھُ واریاہ تیزی سان واریاہ زیادٕ روٗد پٮ۪وان، ییٚمہِ کارن زن کینٛژن جایَن چھُ وٕنکیٚس تھوڑا بہت آب لوٚگمُت جمع گژھنہِ۔ باقٕے تُہۍ کتہِ چھِو روزان، پننٮ۪ن ایریاہن ہُنٛد اپڈیٹ دیٖزیو ضروٗر کہِ تُہنٛدِس ایریاہس منٛز چھا وٕنکیٚس روٗد پٮ۪وان کِنہٕ کِہیٖنۍ نہٕ۔ تہٕ باقٕے اگر أسۍ کتھ کرو کہِ کر پٮ۪ٹھ گژھِ موسم ٹھیٖک، دوستو، وننہٕ چھُ یِوان کہِ فی الحال پیٚیہِ کینٛژن دۄہن کنٹِنیوسلی روٗد، تمہِ پتہٕ چھُ یِوان وننہٕ کہِ موسمس منٛز یی سُدھار۔ لیکن اگر أسۍ وٕنکیٚس کتھ کرو، کٔشیٖرِ منٛز چھُ وٕنکیٚس واریاہ تیزی سان روٗد پٮ۪وان۔ پننٮ۪ن ایریاہن ہُنٛد اپڈیٹ دیٖزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔